اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو گوٚبرو، آز چھُ اَسہِ پَرُن لۄکہٕ بٲتھ، یُس شیٚیِمہِ جمٲژ کٲشرِ کِتابہِ ہُنٛد 16ہِم لیسن چھُ۔ لۄکہٕ بٲتھ۔ گۄڈٕنٮ۪تھ چھِ پٮ۪ٹھ کَنہِ اَتھ کینٛہہ لفظ: کنٛز، ڈُلِج، ترٛکٹ، ہٮ۪کٹ، منٛڈٕلۍ تہٕ تٲو۔ کنٛز کیٛاہ گوٚو؟ کنٛز گوٚو شِشتٕر، یہِ اوس، کنٛز چھِ آسان کنیوٗ یا ہَچوٗ، یَتھ منٛز دانہِ مُنان چھِ۔ ڈُلِج گوٚو یُس گَلہِ کھوٚل آسہِ، یعنی پیٚٹھِم گوٚل چھُ آسان تَتھ واریاہ کھوٚل، تہٕ تَتھ چھِ وَنان ڈُلِج بانہٕ۔ یعنی سُہ چھُ بانہٕ آسان ڈُلِج، تَتھ چھِ وَنان، یعنی اَکھ گَلہِ کھوٚل ترٛاموٗ یا کَتریوٗ بانہٕ۔ ترٛکٹ، ترٛکٹ کیٛاہ سا گوٚو؟ وارٕ پٲٹھۍ ہۄکھنٲوِتھ تہٕ ترٛوشمُت۔ اچھا، ہٮ۪کٹ گوٚو ترٛکٹ۔ تہٕ منٛڈٕلۍ، منٛڈٕلۍ کیٛاہ سا گوٚو؟ کِچنَس چھِ وَنان منٛڈٕلۍ۔ تٲو گٔے یَتھ پٮ۪ٹھ أسۍ پَکناوان چھِ، یعنی ژوٚٹ چھِ تیار کران۔ وٕچھو أسۍ بۄنہٕ کَنہِ۔ نانہِ دیُتنم دانے، دانہِ دیُتُم کنٛزس۔ نانہِ دیُتُم دانے، دانہِ دیُتُم کنٛزس۔ کنٛزن دیُتنم توٚمُل، توٚمُل دیُتُم گرٛٹس۔ نانہِ دیُتنم دانے، دانہِ دیُتُم کنٛزس۔ کنٛزن دیُتنم توٚمُل، توٚمُل دیُتُم گرٛٹس۔ گرٛٹن دیُتنم اوٹ، اوٹ دیُتُم ڈُلجہِ۔ ڈُلجہِ دِژنم میٚٹھ، میٚٹھ دِژٕم تاوے۔ تاوے دِژنم ژوٚٹ، ژوٚٹ دِژٕم مامس۔ مامن بٲگرٲو گامس۔ یہِ چھُ لۄکہٕ بٲتھ۔ یعنی اَمیُک معنی گوٚو، ییٚلہِ أسۍ دانہِ ہۄکھناوان چھِ، پتہٕ چھِ أسۍ کران کٲم، پتہٕ چھِ أسۍ برونٛہہ کالہِ، آز چھُ مِشیٖنن ہُنٛد دور، مگر برونٛہہ کالہِ ٲسۍ أسۍ کران کٲم، ییٚلہِ دانہِ ہۄکھناوان ٲسۍ، پتہٕ ٲسۍ أسۍ ترٛاوان أسۍ سُہ کنٛزس منٛز۔ یعنی کنٛز اوس آسان، یا اوس آسان کنٮ۪ن ہُنٛد بنٲیِتھ، یا اوس آسان لٔکرِ ہُنٛد بنٲیِتھ۔ تَتھ منٛز کیٛاہ ٲسۍ کران؟ تَتھ منٛز ٲسۍ أسۍ دانہِ ترٛاوان، پتہٕ ٲسۍ سُہ دانہِ مُنان۔ یعنی تَتھ ٲسۍ مُنان، تَمہِ سۭتۍ ٲسۍ کران کٲم، تَتھ اوس سُہ گاسہٕ پھوٗس نیران نٮ۪بر تہٕ تَمہِ منٛز اوس نیران اَسہِ توٚمُل۔ یعنی کنٛزن دیُتنم توٚمُل، تَمہِ منٛز درٛاو اَسہِ توٚمُل، توٚمُل دیُتُم گرٛٹس۔ یعنی سُے توٚمُل ٲسۍ أسۍ نِوان پتہٕ گرٛٹس پٮ۪ٹھ۔ گرٛٹہٕ گوٚو یُس آبس پٮ۪ٹھ چلوُن وول سُہ چیٖز، سُہ مِشیٖن، ییٚمہِ سۭتۍ اوٹ تیار چھُ یِوان کرنہٕ۔ یعنی سُہ اوس دِوان اوٹ۔ ییٚلہِ أسۍ اوٹ ٲسۍ اَنان، اوٹ ٲسۍ أسۍ ترٛاوان أکِس بانس منٛز، یَتھ منٛز أسۍ تَتھ مانٛڈ ٲسۍ دِوان۔ تَمہِ پتہٕ ٲسۍ بناوان اَتھ میٚٹھ، پتہٕ ٲسۍ بناوان ژوٚٹ۔ ژوٚٹ ٲسۍ أسۍ ترٛاوان تایہِ پٮ۪ٹھ، یعنی کۭتیٛاہ مرحلو منٛز چھِ پٮ۪وان یہِ گُزرُن، أتی چھِ بنان ژوٚٹ گژھان تیار۔ پتہٕ چھِ وَنان، ژوٚٹ ہسا دِژٕم مامس، یعنی اَسہِ بٲگرٲو، مامن بٲگرٲو گامس۔ یعنی ییٚلہِ یہِ ژوٚٹ تیار گٔے، تیٚلہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ، تیٚلہِ ہٮ۪کو أسۍ پنُن نفس پٲلِتھ۔ اَمیُک معنی چھُ یی، یعنی گۄڈٕنٮ۪تھ چھِ أسۍ دانہِ ہۄکھناوان، تَمہِ پتہٕ چھِ أسۍ کنٛزس منٛز ترٛاوان، تَمہِ پتہٕ چھِ أسۍ مُنان، تَمہِ پتہٕ چھِ أسۍ گرٛٹس پٮ۪ٹھ نِوان، تَمہِ پتہٕ چھِ اَتھ بناوان اوٹ، گرٛٹس پٮ۪ٹھ پیٖسان، تَتھ چھِ بنان اوٹ۔ اوٹ چھِ أسۍ اَنان، یہِ چھِ أسۍ ڈُلِس منٛز، یعنی تَتھ بانس منٛز یُس پٮ۪ٹھ کھوٚل آسہِ، تَتھ منٛز مانٛڈ دِوان أسۍ، تَمہِ پتہٕ چھِ أسۍ بناوان ژوٚٹ، ژوٚٹ چھِ أسۍ کھٮ۪وان، تَمہِ سۭتۍ چھِ بچان، یعنی أسۍ۔ تہٕ یہِ اوس أزیُک لیسن۔ شُکریہ۔